السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست تِتھِس دِل انگیز واقعہَس مُتعلِق کَتھ کَرن وٲلۍ۔ یعنی یُتھُے اِنسان چھُ یہِ بوزان، أکِس اِنسانَس چھِ خبر کیٛاہ گژھان، أکِس اِنسانَس چھِ شاک لگان۔ یعنی ییٚمِس لٔڑکہٕ سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، دوستو، یہِ چھُ سرینگرُک روزن وول۔ دوستو، أمۍ کٔر تِژھ اکھ نیٖچ حرکت، اِنسان چھِ منٛدچھان یہِ وننَس تہِ، اِنسانَس چھِنہٕ گۄڈٕنٮ۪تھ لفظے نیران، بہٕ کِتھ پٲٹھۍ کھالہٕ زبانہِ پٮ۪ٹھ یہِ وٲڈ۔ دوستو، یہِ آو اریسٹ کرنہٕ، أمۍ چھِ أکِس کورِ سۭتۍ کوٚرمُت ریپ۔ یعنی دوستو، أمۍ چھِ تٔمِس سۭتۍ غلط حرکت کٔرمٕژ۔ وۄنۍ چھِنہٕ مےٚ وننٕچ ضروٗرت کِہیٖنۍ، تۄہہِ آسیو دوستو پتہ ہٕے، یہِ چھِ بڑٕ دِل انگیز واقعہ، اِنسانَس چھِ خبر کیٛاہ گژھان۔ یعنی أمۍ کٔر دوستو تٔمۍ سٕنٛز زندگی خراب۔ أمۍ سوٗنٛچ نہٕ یہِ کینٛہہ، میٛانہِ بیٚنہِ سۭتۍ ما کَرِ پگاہ کانٛہہ یِژھ حرکت۔ یہِ واقعہ سپدیو سرینگرس منٛز، أمِس خلاف گوٚو FIR launch. دوستو، فی الحال چھُ پُلیٖسن کوٚرمُت یہِ اریسٹ، چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ، یَتھ کشمیٖرس ٲسۍ وَنان پِروٲڑ، مگر کینٛہہ بدبخت اِنسان نَیے یَتھ سٲنِس کشمیٖرس منٛز، یِمو یہِ سون کشمیٖر خراب کوٚرُکھ۔ یعنی دوستو، تِمو کوٚرُکھ یہِ جہنمہٕ کھۄتہٕ بدتر۔ ییٚتہِ چھِ آز تِم تِم واقعہ گژھان، اِنسانس چھُنہٕ گژھان بروسے۔ اَسہِ چھِ وَنان، اَسہِ چھِ ایجوکیٹڈ لُکھ، مگر یورٕ چھِ اَسہِ پٔرِتھ لیکھِتھ وحشی درندٕ چھِ اَسہِ بَنیمٕتۍ۔ اَسہِ چھِ تِم حرکت کَرٕنۍ، یِم نہٕ دوستو أکِس اِنسانَس پَزَن نہٕ کَرنی۔ أمِس خلاف گژھِ یُن زبردست ایکشن نِنہٕ، تاکہِ دوستو آیندٕ کَرِ نہٕ کانٛہہ یِژھ ذلیل حرکت۔ باقی دوستو، اگر تۄہہِ کانٛہہ انفارمیشن یا کانٛہہ راے آسیو، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔